السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ کَمر وارِ رِلیٹِڈ۔ عرفٕکۍ دۄہ آیو اَتہِ اَکھ واقعہ پیش، ییٚتہِ زَن أکۍ نفرَن دِژے آبَس منٛز وۄٹھ۔ دوستو، 3 دۄہہِ بعد چھِ آز یِوان أہٕنٛز لاش اَمہِ آبہٕ منٛز کھالنہٕ۔ أہٕنٛدۍ گَرِکۍ کیٛاہ چھِ وَنان کہِ أمۍ کیٛازِ موٚر پَنُن پان؟ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برٛونٛٹھ کُن کَتھ۔ رِٹایرمنٹ، مگر أمِس چھِ 2 ؤری حظ چھِ وۄنۍ پَنٕنۍ۔ ٹھیٖک۔ أمِس حظ چھِ، أمِس کیٛازِ ووٚن نہٕ؟ پَتہٕ یہِ کر اوس تِمو ووٚنمُت أمِس رِٹایرمنٹ؟ عیٖذ برونٛٹھ حظ۔ عیٖذ برونٛٹھ۔ تَمہِ برونٛٹھ، تَمہِ پَتہٕ آو یہِ تہٕ گوٚو یہِ مطلب مٮ۪نٹلی، مطلب مٮ۪نٹلی مطلب کیٛاہ؟ یہِ کیٛاہ، أمۍ کیٛاہ ووٚن اورٕ یوٗتاہ پَتہٕ؟ أمۍ حظ ووٚن، دوٚپُن، بہٕ چھُس گوٚمُت رِٹایر۔ اَسہِ دوٚپُس، ژےٚ چھِ وۄنۍ 2 ؤری، کینٛہہ چھُنہٕ پَرواے۔ پَتہٕ حظ بوٗز اَسہِ اَصٕل پٲٹھۍ، مگر أمِس دوٚپُکھ، ژٕ چھُکھ گوٚمُت رِٹایر۔ پَتہٕ حظ سوٗز تِمو آرڈر دار عرفہٕ دۄہ، مگر سُہ نہٕ کینٛہہ۔ مطلب، تَمہِ پَتہٕ سوٗز تِمو سُہ، مگر برونٛٹھ ووٚنُس تورٕ کہِ یہِ اوس پَتہٕ تٔتھۍ سۭتۍ۔ تُہُنٛد کیٛاہ چھُ وَنُن اَتھ پٮ۪ٹھ؟ مےٚ ؤنۍ تو اَکھ کَتھ، یُتھُے فاروق احمد گَرِ درٛاو مارنِنٛگ ٹایمَس منٛز، یُتھُے تٔمۍ آبَس لَگٲو وۄٹھ، ییٚتہِ کَمہِ پٔرپَز خٲطرٕ درٛاو سُہ گَرِ؟ سُہ ڈاکٹرَس نِش، ووٚنُن، مےٚ چھُ ڈاکٹرَس نِش گژھُن، ہٮ۪ڈ ووٚنُن۔ ٹھیٖک۔ آ، مےٚ دوٚپ، مےٚ چھُ جوڑَن دَگ، بہٕ چھُس اَمے خٲطرٕ۔ سُہ کیٛازِ گوٚو یوٗت مجبوٗر خۄدکٔشی کرنہٕ خٲطرٕ، اگر فاروق احمد نوکری اوس کران؟ آ، اَمے خٲطرٕ۔ پٔرمِننٹ اوسا سُہ جاب کران؟ پٔرمِننٹ جاب اوس کران۔ وٕچھِو تُہۍ ویٖڈیو کِلِپَس منٛز کیٛاہ چھِ أہٕنٛز فیملی وَنان کہِ یہِ ہسا اوس اَکھ جاب کران، یہِ گژھِ ہا 2 وُہٕرۍ بعد رِٹایر، لیکِن أمِس چھُکھ ووٚنمُت کہِ ژٕ ہسا گژھکھ 2 ؤری برونٛٹھٕے رِٹایر۔ أمِس چھُ تَوَے اوسمُت ٹٮ۪نشَن۔ تَمہِ پَتہٕ کیٛاہ چھِ أمۍ کٲم کٔرمٕژ؟ أمۍ چھُ پَنُن پان مورمُت۔ دوستو، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھُو نٔے، چینل کٔرۍزیو سبسکرایب۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔